ییٚمہِ تہِ حقٕچ کَتھ وَنہِ، ییٚمہِ تہِ توحیٖد بوو، تٔمِس چھُ پارلِمنٹس اندر تہِ یِوان ٹارچر کرنہٕ. یتنا یہ ہے مسلمان جنہیں دیکھ کے شرمائے یہود. مسلمان ٲسِتھ چھُ وَنان، دَپان چھُ ہے بَٹہٕ چھِ پارلِمنٹس منٛز وَنان غٲر مُسلِم، دَپان چھِکھ ہے ٹرٛپٕل طلاقس مُتعلق چھُ سورہ بقرہ گواہ، یہِ مُسلمان کَران چھُ یہِ چھُنہٕ صحیح کینٛہہ، اَتھٮ۪س چھُ شاید سلفیَن ہُنٛد موقف صحیح. یہِ چھُ وَنان غٲر مُسلِم، مگر یَپٲرۍ چھُ وۄتھُن پارلِمنٹ مٮ۪مبر، سُہ چھُ پنٛنِس پانَس مُسلمان وَنان، دَپان چھُکھ نہ یِم سلفی چھِنہٕ اَسہِ تسلیٖم کٔرمٕتۍ کینٛہہ، یِم ؤنۍتَن سورہ بقرہ تہِ، یِم ؤنۍتَن سورہ نساء تہِ، یِم دیٖتَن قۄران سُنتُک حوالہٕ، دٔپۍتَن ٹرٛپٕل طلاق اوس نہٕ، ترٛےٚ طلاق ٲس نہٕ زمانے نبوتَس اندر یِوان ترٛےٚ ماننہٕ کینٛہہ، یہِ اوس اکھ یِوان ماننہٕ. رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس زمانَس منٛز ییٚمۍ صاحِبَن یہِ حرکت کَرے، تٔمِس ہا وَنہٕ ہیو دیٖنَس کوٚر تھا ٹھٹھٕ، دیٖن بَنوو تھا مذاق کھیل تماشا، دیٖنَس لوگوا مذاق کَرُن، وُنہِ چھُ زِندے محمد رسول اللہ صلی اللہ علیہ وسلم. رُکانا رجوع کر، کینٛہہ چھُے نہٕ أکسٕے مجلِس منٛز ترٛٮ۪ن طلاقن ہُنٛد اِجازت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم. چھِ غٲر مُسلِم دِوان پارلِمنٹس منٛز حوالہٕ، دَپان چھِ کَتہِ حظ چھُ سلفیَن ہُنٛد موقف صحیح، مگر یَپٲرۍ چھُ وۄتھان مُسلمان پارلِمنٹ مٮ۪مبر، دَپان چھُکھ یِم سلفی گٔے دہشت گرد، نعوذ باللہ. یِمن لگٲیِو پابندی، یِمن چھو تۄہہِ لگٲمٕژ پابندی. اِنا للہ وَ اِنا الیہ راجعون.